ییٚتہِ چھِنہٕ صفٲیی کران کِہیٖنۍ۔ وٕچھِو، یہِ قرآن شریٖف درٛاو اَمہِ منٛزٕ۔ أسۍ أنۍ اَمی قرآنَن یور یَتھ صفٲیی کرنہٕ خٲطرٕ۔ تُہۍ وٕچھِو، ژھۄٹھ کوٗتاہ چھُ۔ ییٚتہِ چھُنہٕ یہِ سب انسپیکٹر واتان کینٛہہ۔ یَتھ گژھن اَمہِ کھۄتہٕ ترٛٹہٕ تہِ پیٚنہِ۔ ییٚتہِ چھُنہٕ سُہ تہِ کَمٕے۔ تُہۍ وٕچھِو، یہِ قرآن کِتھ پٲٹھۍ چھُ یَتھ ڈرٛینہِ منٛز یِمو ژھُنمُت۔ أسۍ چھِ أمِس انسپیکٹرس گُزٲرِش کران، سُہ گژھِ صُبحن واتُن یوٚتن، یِمن ڈرٛینن گژھِ صفٲیی کرُن۔ اگر نہٕ سُہ واتہِ، أسۍ ترٛاوناوو ایپلیکیشن یِمن۔ تُہۍ وٕچھِو، قرآن وٕچھِو تُہۍ، یہِ کِتھ پٲٹھۍ درٛاو۔ وُنہِ چھَنہٕ پَیی وُنہِ کۭتیاہ آسن یَتھ ڈرٛینہِ منٛز۔ یِم چھِ یِوان پنٕنۍ زَڈا کڑان، وۄتھان تہٕ نیران۔ یِم چھِ رٹان پیٹھۍ وٲنۍ پونٛسہٕ۔ یِم چھِ رٹان پیٹھۍ وٲنۍ پونٛسہٕ۔ یہِ گوٚو قرآن شریٖف۔ تُہۍ وٕچھِو، یہِ گوٚو قرآن شریٖف سون۔ اَتھ حظ وٕچھ حظ۔ یِم چھِ بچاوان پنُن تنخواہ۔ یِم چھِ پیٹھۍ وٲنۍ یِمن گرٕ والٮ۪ن کٔژن تام پونٛسہٕ رٹان۔ ییٚتے گوٚو ییٚمہِ کھۄتہٕ قہر گژھُن۔ تُہۍ وٕچھِو، قرآنس چھِنہٕ یِم وٕچھان کینٛہہ تہٕ یِمن کیٛاہ، یتھ دُنیاہس گژھِ نا نار لگُن۔ أسۍ چھِ کران گُزٲرِش اتھ ہیلتھ ڈپارٹمنٹس، تِم یِن صُبحٲے 10 بجے۔ تُہۍ وٕچھِو، ژھۄٹھ کوٗتاہ چھُ نیران، یتھ منٛز کۭتیاہ قرآن آسن بیٚیہِ۔ باقی وسلام۔ راتھ چھُس بہٕ اکھ نیوز بوزان کٔشیٖرِ منٛز، افسوسناک عمل چھُ یہِ کہِ سُہ چھُ امہِ ڈرینہِ منٛز کڑان قرآن مبارک، چھُ ہاوان سارنٕے۔ یہِ چھُ حال مسلمانن ہُنٛد، یُس قرآن مبارک أسۍ پران چھِن امواتن پٮ۪ٹھ، یُس قرآن مبارک سٲنۍ زندگی چھُ، یُس قرآن مبارکس سۭتۍ سٲنۍ پہچان چھےٚ، یُس قرآن مبارک سون نسخہ کیمیا چھُ، وہی قرآن آج ڈرینوں میں پڑ رہا ہے، وہی قرآن آج نالیوں میں بے ادب ہو رہا ہے۔ تۄہہِ ؤنۍتو، یہِ قرآن ترٛووا ڈرینہِ منٛز کٲنٛسہِ سِکھن أنِتھ؟ یہِ ترٛووا کٲنٛسہِ غٲر مسلمن أنِتھ؟ یہِ ترٛووا کٲنٛسہِ عیسائی أنِتھ؟ آج افسوس ہے اس مسلمان پر، مسلمان کی اس بے غیرتی پر۔ آج جب اس کے گھر میں قرآن بوسیدہ ہو جاتا ہے، وہ مسجد میں ڈالنے کے بجائے، اس کو ادب کرنے کے بجائے، اس کو احترام دینے کے بجائے، افسوس چھُ، سُہ چھُ ڈرینہِ منٛز یِوان ترٛاونہٕ۔ قیامت یی نہٕ کیٛاہ گژھِ؟ ظٲلِم حکمران گژھن نہٕ مسلط تہٕ کیٛاہ گژھِ؟ ہمیں حق بات آج ہضم نہیں ہوتی۔ اَسہِ چھُ میادس دود کران حق تو کتھو سۭتۍ۔ ہم غصے ہو جاتے ہیں، حق بات نہ سنتے ہیں اور نہ کسی کو کرنے کی اجازت دیتے ہیں۔